السلام علیکم ورحمۃ اللہ۔ بچو، اُمید چھم زِ تُہۍ سٲری چھِو ٹھیٖک۔ بچو، آز پرو أسۍ بیٛاکھ مضموٗن یَتھ ناو چھُ بے روزگٲری۔ بے روزگٲری چھِ وٕنکیٚنَس سٲرسٕے عالمَس برٛونٛہہ کَنہِ اَکھ اِنتہٲیی درجُک پیچیدٕ مسلہٕ بٔنِتھ وۄتلیومٕژ۔ یہِ چھُ اَکھ تیُتھ چیلنج بنیومُت، ییٚمۍ زَن سٲری دُنیاہُک توجہ پانَس کُن مرکوز چھُ کوٚرمُت۔ اَتھ مسلَس پٮ۪ٹھ چھِ سرنہٕ سونٛچنہٕ تہٕ اَمیُک تدارُک کرنہٕ باوجوٗد تہِ چھُ یہِ درُٛس عالمَس برٛونٛہہ کَنہِ اَکھ سوالیہ نِشان بنیومُت۔ وٕچھِو، مضموٗن چھُ بے روزگٲری پٮ۪ٹھ۔ تۄہہِ چھُو پَتہ کہِ بے روزگٲری کۭژاہ چھِ وٕنکیٚنَس عام گٔمٕژ۔ یہِ چھُ وٕنکیٚنَس اَکھ پوٗرٕ دُنیاہَس برٛونٛہہ کَنہِ اَکھ چیلنج گوٚمُت کھڑا، یہِ بے روزگٲری ہُنٛد۔ اِنتہٲیی پیچیدٕ مسلہٕ چھُ یہِ بنیومُت وٕنکیٚنَس دُنیاہَس برٛونٛہہ کَنہِ زِ بے روزگٲری کِتھ کٔنۍ کَرو دوٗر، بے روزگٲری کِتھ کٔنۍ کَرو دوٗر۔ یہِ چھُ اَکھ چیلنج، اَکھ بوٚڑ بارٕ چیلنج اَکھ بنیومُت۔ یعنی یِم سٲرسٕے پوٗرٕ دُنیاہُک توجہ چھُ وٕنکیٚنَس أتھۍ کُن، بے روزگٲری کُن، کِتھ کٔنۍ اِنڈسٹری کھولوا أسۍ، اِمپلایمٮ۪نٛٹ اَپرچُنِٹیٖز کَروا کرٛیٹ، أسۍ فیکٹری کھولوا، أسۍ اِنڈسٹری کھولوا، أسۍ یِمَن دِموا یہِ بیٚیہِ کینٛہہ، مطلب کینٛہہ سِکِل دِموا، رِسورسفُل کِتھ کٔنۍ بَناووکھ یِم، مطلب ہیوٗمَن رِسورس کِتھ کٔنۍ بَناوون، سِکِلفُل رِسورس۔ یہِ چھُ وٕنکیٚنَس پوٗرٕ دُنیاہَس برٛونٛہہ کَنہِ اَکھ چیلنج گوٚمُت کھڑا۔ اَتھ مسلَس پٮ۪ٹھ سرنہٕ سونٛچنہٕ تہٕ اَمیُک تدارُک کرنہٕ باوجوٗد تہِ چھُ یہِ درُٛس عالمَس برٛونٛہہ کَنہِ اَکھ سوالیہ نِشان بنیومُت۔ یہِ ہسا چھُ بنیومُت اَکھ سوالیہ نِشان وٕنکیٚنَس دُنیاہَس برٛونٛہہ کَنہِ چھُ یہِ اَکھ سوال گوٚمُت کھڑا۔ دُنیاہَس برٛونٛہہ کَنہِ چھُ وٕنکیٚنَس اَکھ سوال گوٚمُت یہِ کھڑا۔ اگرچہِ پوٗرٕ دُنیا بے روزگٲری ہٕنٛد مسلن تل کِنۍ چھُ اونمُت، اما پوٚز ہندوستانس ہِوِس مُلکس منٛز، اگرچہِ پوٗرٕ دُنیا بے روزگٲری ہٕنٛدۍ مسلہٕ تل کِنۍ چھُ اونمُت، اما پوٚز ہندوستان ہِوِس مُلکس چھُ زیادَے نال وولمُت۔ دَپان، یعنی پوٗرٕ دُنیاہَس منٛز چھِ بے روزگٲری، مگر ہندوستانَس منٛز گٔمٕژ چھِ بے روزگٲری زیادٕ۔ اَمیُک بوٚڑ بار وجہ چھُ زِ یہِ چھُ کالہٕ پگاہ آبٲدی منٛز بے تحاشا ہُرٮ۪ر گژھان۔ اَمیُک کیٛاہ چھُ مین وجہ؟ ییٚتہِ چھِ گژھان آبٲدی منٛز زیادٕ ہُرٮ۪ر۔ تہٕ کارخانَن ہٕنٛز ترقی تہٕ کھٮ۪ن چٮ۪ن کِس پٲداوارَس منٛز چھِ کمی بیشی گژھان۔ اَمیُک کیٛاہ چھُ بوٚڑ وجہ؟ کارخانَن ہٕنٛز ترقی چھِ کم گژھان، کارخانہٕ چھِنہٕ تیٖتیٛاہ پَکان، اِنڈسٹریلایزیشن، اِنڈسٹریل سوسایٹی چھِنہٕ بَنان کِہیٖنۍ، اِنڈسٹریلایزیشن چھِنہٕ گژھان کینٛہہ، سِکِلفُل ہیوٗمَن رِسورس چھِنہٕ بَنان سِکِلفُل رِسورس کِہیٖنۍ، ٹھیٖک چھا؟ تہٕ اَمہِ کِنۍ، تَوَے کِنۍ چھِ گژھان یہِ پریشٲنی۔ تہٕ کارخانَن ہٕنٛدِس ترقی تہٕ کھٮ۪ن چٮ۪ن کِس پٲداوارَس منٛز کمی بیشی گژھان۔ یعنی کھٮ۪ن چٮ۪ن کِس پٲداوارَس منٛز چھِ گژھان کمی بیشی، ییٚمہِ سۭتۍ بے روزگٲری تہٕ غُربتَس منٛز ہُرٮ۪ر ہٲربَر چھُ گژھان۔ ییٚمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم؟ بے روزگٲری تہٕ غُربتَس منٛز چھُ گژھان ہیوٚر بوٚر۔ کیٛاہ چھُ گژھان؟ بے روزگٲری تہٕ غُربتَس منٛز چھُ گژھان ہیوٚر بوٚر۔ بے روزگٲری چھِ سماجس منٛز واریاہ مُضِر اثر تراوان۔ بے روزگٲری یُس چھُ، یہِ چھُ سماجس منٛز واریاہ مُضِر اثر تراوان۔ منشیاتن ہُنٛد استعمال، رِشوت خوری، دنٛگہٕ فسٲدی، کرٛیٖٹھۍ مسلہٕ چھِ سماجس منٛز پھۄپھلان، یعنی دنٛگہٕ فساد چھُ پھٔہلان، رِشوت خوری چھِ پھٔہلان، باقی چیٖز، دنٛگہٕ فساد چھِ، باقی چیٖز، باقی وغیرہ چیٖز چھِ اَمہِ سۭتۍ، اَمہِ بے روزگٲری سۭتۍ سماجس منٛز پھۄپھلیمٕتۍ، ٹھیٖک چھا؟ بے روزگٲری چھِ وٕنکیٚنَس پوٗرٕ دُنیاہَس تہٕ خاص کٔرِتھ سٲرسٕے ہِندُستان آورِتھ تھوٚومُت۔ بے روزگٲری چھِ وٕنکیٚنَس کٔرمٕژ کٲم، أمۍ سورُے ہِندُستان تھوٚومُت آورِتھ، ٹھیٖک چھا؟ یہِ چھُ اَکھ تیُتھ ناسوٗر بنیومُت، چھُ اَکھ تیُتھ ناسوٗر بنیومُت، ییٚمیُک تدارُک کَرُن وقتٕچ اَکھ اَہَم ضروٗرت چھُ، ییٚمِچ تدارُک پیٚیہِ کَرُن، یہِ چھُ اَکھ وقتٕچ اَکھ اَہَم ضروٗرت، ٹھیٖک چھا؟ ییٚمیُک تدارُک وقتٕچ اَکھ اَہَم، یہِ چھُ پوٚز زِ بے روزگٲری ہُنٛد موٗل ہٮ۪کو نہٕ أسۍ پرٛٲٹِتھ، أسۍ ہٮ۪کو نہٕ اَمیُک موٗل پرٛٲٹِتھ کِہیٖنۍ۔ مگر ہرگاہ أسۍ اَتھ مسلَس پٮ۪ٹھ غور کٔرِتھ ہٮ۪کو یہِ کاپہِ رَٹنٕچ کوٗشِش کٔرِتھ۔ مگر اگر أسۍ اَتھ پٮ۪ٹھ غورٕ سان سَنو، اگر أسۍ اَتھ پٮ۪ٹھ غورٕ سان سَنو، أسۍ ہٮ۪کو یہِ کاپہِ رٔٹِتھ۔ یہِ کُس مسلہٕ چھُنہٕ، أسۍ ہٮ۪کو نہٕ یہِ کاپہِ رٔٹِتھ کِہیٖنۍ۔ بے روزگٲری چھُ، مگر أسۍ ہٮ۪کو تیٚلہِ اِنڈسٹریلایزیشن کٔرِتھ، اِنڈسٹریلایزڈ سوسایٹی ہٮ۪کو بَنٲیِتھ، سِکِلفُل، سِکِل ٹرینِنٛگ ہٮ۪کو دِتھ، باقی مطلب، کیٛاہ چھِ وَنان، ہینٛڈی کرٛافٹٕس، باقی وغیرہ، اِمپلایمٮ۪نٛٹ اَپرچُنِٹیٖز ہٮ۪کو کرٛیٹ کٔرِتھ۔ بیٚیہِ تہِ ہٮ۪کوکھ، یِم چھِ آسان MNCs، multi national corporate, تِمَن منٛز ہٮ۪کو أسۍ کٔرِتھ ایڈجسٹ۔ تہٕ بیٚیہِ ہٮ۪کو مطلب، یِتھ کٔنۍ یہِ نریگا چَلان چھُ آز، نریگا سِکیٖم، MGNREGA، یِتھی پروگرام ہٮ۪کوکھ أسۍ سٹارٹ کٔرِتھ، ییٚمہِ سۭتۍ یہِ بے روزگٲری یی کاپہِ رَٹنہٕ۔ اَدٕ حظ، آز گوٚو یُتُے تہٕ بِہِو رۄبَس حوالہٕ، پَگاہ وٕچھو بیٛاکھ مضموٗن اِنشاء اللہ۔ السلام علیکم۔